یہ صوفہ ہیتھ مکلاون چانی نیدری دون ملرن پہ وچ ڈیل کیا ان میں جناب قسمت وول گوس آسن قسمت وول انسان گوس آسن ڈیل چھو برابر ککو سٹائلس من چھو بوزان ولی بھائی زالڈگر زمین سود ز مرنے ملکیت لینڈ مکانہ ژور پورا سات کمرہ یہ صوفہ ہیتھ مکلاون زالڈگر ازی ڈیل چھنے یکی ان میں سود ز مرنے ملکیت لینڈ مکانہ تر پور برابر جناب سات کمرہ ویڈیو سوچ ویزو بنت بہاو تے چھکائی دوستو تہ پتہ بہت عمر زرگر آج آم زالڈگر خانہ واری یپر گو جناب نواب بازار ٹھیک ہے یہ گئی مسجد تو یہ گو جناب مکانہ ژور پوہر سود ز مرض لینڈ ست کمرہ چھ ٹھیک ہے یہ سیل آؤٹ کرن ولیو پکو دمو نظر یت کیا حساب یت کیا کتاب بھیا یہ ڈیل چھو برابر ککو سٹائلس من چھو بوزان ولیو پکو کیا حساب یت کیا کتاب چھ مگر کار پارکنگ چھو مکانس وچھ سا جناب یہ گو فرش کرت یہ گئی کار پارکنگ یم گئی جناب واش روم ز ٹھیک ہے تو ام پتہ اچھو اندر دمو نظرہ کیا حسابہ کیا کتابہ ٹھیک ہے اچھو یہ جناب کچن وچھ سا یہ گو یت کچن جناب کچن چھ لکٹ مگر بنائت ٹھیک گیزر ویزر کرت گو کاؤنٹر ٹھیک ہے بن یہ یت ز کمرہ یہ گو کچن تو یہ گو کمرہ ولیو پکو بہو تہ جناب ام پتہ یت اینٹرنس ہو وچھ سا کھسو ہور جناب برابر ژور پوہر ست کمرہ زالڈگرس من یہ گو بیڈ روم گوڈے وچھ سا بیڈ روم یہ گو جناب نبرم نظارہ وچھ سا ٹھیک ہے تو تھی ہوں وچھت جناب شیرت سمبھلت ٹھیک ولیو بہو تہ بیا روم وچھ سا جناب یہ گو ام پتہ بیا روم وچھ سا یپر دمو جناب یپر یہ مسجد اس وچھ حض بالکل مسجد ہند زمین ٹھیک ہے تو یہ گئی جناب زالڈگر سود ز مرنے ملکیت لینڈ یمس تھی لگہ سکرینس پہ آج ڈیرک آنر سن نمبر دت ولیو تلو تو کرو کال وچھو ڈیل کس ام پتہ کھسو ہور بسم اللہ کرت سا جناب ام پتہ کھسو ہور ہر تی جناب بیا بیڈ روم لگزری ٹائپس پہ وچھ حض بیڈ روم کیا ککو سٹائلس من دز نظر وچھ حض سودن دون ملرن پہ وچھ ڈیل کیا ان میں جناب قسمت وول گوس آسن قسمت وول انسان گوس آسن اس یا ڈیل تل فائدہ شارٹس من کت سود ز مرنے ملکیت لینڈ ولیو تلو تو کرو کال ولیو بہو تہ بیا روم وچھ حض یہ اس مگر سامان تھومت دز نظر وچھ حض لو بچٹ اس ساری ژھانا لو بچٹ ڈسا جناب وچھ سا جناب لو بچٹ اون مے تہ خاطر ولیو ام پتہ ہاو تہ جناب ہیر کن بیا وچھ حض حال کیا دز نظر یہ گو یت حال ہرم وچھ حض یہ تہ شیرت سمبھلت اصل پہ یت تہ واڈ روب اس کرت ہر کن دز نظر وچھ حض برابر سود ز مرنے ملکیت لینڈ برابر خانہ واری جناب زالڈگر کدلس وسن کھوورِ سائڈ پن ویورزن چھس بہ ونان ڈیل تُل زیادہ سے زیادہ فائدہ سود ز مرنے ملکیت لینڈ مکانہ ژور پورا ست کمرہ باتھ روم جناب گاڑی اینٹرنس ساری ونان لو بچٹ ڈسا لو بچٹ اون مے تہ خاطر پن ویورزن چھس بہ ونان ڈیل تُل زیادہ سے زیادہ فائدہ باقی دیو مے اجازت ملو بیٚیہِ کُنہِ ڈیلہِ منٛز بیٚیہِ کُنہِ کھیلہِ منٛز السلام علیکم